رمضان قد أهله بالصيام وأطلا مصعدا أهلا وخلا ليته في كل حين. رمضان قد أهله بالصيام وأطلا مصعدا أهلا وخلا ليته في كل حين. رمضان قد أهل بالصيام وأطل مصعدا أهلا وخلا ليته في كل حين ليته في كل حين. السلام عليكم ورحمة الله وبركاته. الحمد لله والصلاة والسلام على رسول الله. أما بعد، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب اليوم القيامة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبعد، ناظرين کرام، پیش آج پروگرام تعلیم اور سعادت دارین. یہ پروگرام اس مزن چھو تہ سارنی خوش آمدید. یہ پروگرام چھو واریہ زیادہ اہمیت تھوان أکس مسلمانس خاطر. مسلمان سن زندگی اندر چھو یہ پروگرام واریہ زیادہ اہمیت تھوان. یہ تعلیم ییم ساتن اس غور کرو، تعلیم چھ تمام اقوام ہند ترقی ہند اکھ راز. اگر چھ کن قوم دنیا سے اندر ترقی کر تم کر امی تعلیم سیت، اور اگر کان قوم ونکس ترقی نشن پتھ چھ تات چھ سبب کہ تم چھ تعلیم نشن پتھ. لہذا اکس مسلمانس پزی غور و فکر کرن کہ یہ تعلیم یہ کوتاہ انسان مسلمانس خاطر اکس دنیا اندر اہم. تو وچو دین اسلام اندر کوتاہ اہمیت چھ ات یم ساتن قرآن کریم نزول گو پیغمبر کریم صلی اللہ علیہ وسلم پٹھ شروع. اچھے وچان کہ گڈنک سور یس زن قرآن کریم نازل گو اور تمچ گڈنچ آیت اللہ تعالیٰ بیان فرماوان اقرا بسم ربک الذی خلق. گویا کہ تم آیات سورہ علق ابتدائی پانچ آیات یم زن پیغمبر کریم صلی اللہ علیہ وسلم پٹھ نازل آئی کرنے تمن مزن گڈنچ آیت تعلیم ہز ترغیب دیوان. تو وچو اللہ تعالیٰ بیان فرماوان اقرا بسم ربک الذی خلق پریو تم سند ناو سیت یم زن پود کو. گویا کہ اتنا سن تی آو لفظ اقرا تعلیم ہندی ذکر کرنے. اگر اس غور کرو ساروی کھوتہ زیادہ اہمیت دین اسلام اندر سو گئی عقید، مگر یتنا نسن آو نہ عقید بیان کرنے شروع مزن کی. تکیاز یل تعلیم یافتہ انسان چھ آسان امس عقید صحیح پٹھ نیوان سمجھ. لہذا یہ تعلیم یس زن ونکس میں عرض کور کہ یہ تمام اقوام ہند ترقی ہند اخراز اک، اس پز یہ اہمیت سمجھن اور ات پٹھ واریہ زیادہ توجہ دین مسلمانن خصوصاً دنیاس اندر ات تعلیم اندر. یہ تعلیم چاہے تعلیم دنیاوی تعلیم آس یا یہ تعلیم اخروی تعلیم آس، تو وچو تعلیم کتا اہمیت چھ دین اسلام اندر. یم ساتن غزوہ بدر واقع سپد ام پتن یم زن کفار قریش اس کفار قریشن مزن آئی واریہ کفار یم زن جنگی قیدی آئی بناون، چونکہ تہند خاطر آو اک شڈول بناون یم جنگی قیدین خاطر یم زن تمہ وقت مطابق اس یا تو غلام بناون یا تو اس یوان تم ساتن مارن. مگر چونکہ اسلام اس تم ساتن نو نظام یس زن عدل انصافس پٹھ کار بند اس، تو تہند خاطر آو اک شڈول اک بناون کہ یم ہسا دن اک فدی یم دن اک تاوان مسلمانن کنتھن، چونکہ یم جنگی مجرم یم اس یل تراون مگر یم کرن کی فدی گڈ ادا. لہذا اڑو لوکو یمو مال پیش ہو کرتھ تمو کور مال پیش تو گئی تم رہا، مگر تمو مزا رود واریہ کی جنگی مجرم یم زن کفار قریش آمت اس مدینس پٹھ حملہ آور سپدنی مگر ات گئی گرفتار تو تمو مزا رود واریہ کی. تو پیغمبر کریم صلی اللہ علیہ وسلمو کور تہند خاطر اعلان کہ یمو مزن یم پرن لیکھن آسن زانان تم اگر مسلمانن دہن بچن لیکھناون پرناون تم تین سوتی آزاد کرنا. تو وچو پیغمبر کریم صلی اللہ علیہ وسلم نشن کتا اہمیت چھ تعلیم
اور یہ اگر اتھ تعلیم أسۍ غور کرو یہ تعلیم کۄس ٲس یۄس زن أکِس مشرکس ہیٚچھناوٕنۍ ٲس دہ مسلمان بچہِ سُہ ہیٚکہِ ہا نہٕ ہرگز تہِ قرآن اور حدیث ٲسِتھ سُہ آسہِ ہا یِہے تعلیم یتھ أسۍ ونان چھِ ؤنکیٚنس دُنیٲوی تعلیم یعنی لیکھُن تہٕ پرُن لِہاظا یہِ لیکھُن تہٕ پرُن یہِ چھُ واریاہ زیادٕ اہمیت تھاوان دینی اسلامس اندر اگر أسۍ احادیٖثن پٮ۪ٹھ غور کرو اگر أسۍ آیاتن پٮ۪ٹھ غور کرو واریاہ احادیٖث واریاہ آیاتہِ کریٖمہ چھِ اسہِ ترغیب دِوان تعلیٖم حٲصِل کرنس پٮ۪ٹھ تہٕ بہرحال آز چھُ اسہِ ییٚتنس یہِ موضوٗع کہِ تعلیٖم اور سعادت دارین تعلیٖم اور سعادت دارین یہِ چھُ واریاہ زیادٕ اہمیت تھاوان اور اتھ پٮ۪ٹھ چھِ اسہِ ذرا ییٚتنس وضاحت کرنٕچ ضروٗرت تعلیٖم اور سعادت دارین اتھ منٛز چھِ اسہِ ییٚتنس گۄڈٕ یتھ پٮ۪ٹھ روشنی ترٛاوٕنۍ کہِ تعلیٖم چھُ اکھ ہدف آسان تِکیازِ ییٚمہِ ساتہٕ أسۍ وٕچھو تعلیٖمی پروسیس ییٚمہِ ساتہٕ أسۍ وٕچھو یہِ تعلیٖمی پروسیس چھُ ضروٗری ترٛٮ۪ن چیٖزن ہُنٛد جواب اسہِ گۄڈٕ ضروٗری ژھانڈُن کیوں کیاہ اور کیسے یعنی کیوں یہِ تعلیٖم کیازِ چھِ یِوان پرناوٕنۍ گویا کہِ ییٚمہِ ساتہٕ أسۍ اتھ سوالس جواب ژھانڈو کہِ تعلیٖم کیازِ چھِ پرناوٕنۍ اتنس گژھِ اہدافن ہُنٛد تعین لِہاظہ أسۍ وٕچھو کہِ یہِ تعلیٖمہِ ہِنٛدۍ مقاصد تعلیٖمہِ ہِنٛدۍ اغراض مقاصد گژھن اتھ سوالس جواب ژھانڈنہٕ سۭتۍ اسہِ پوٗرٕ اور دوٚیِم سوال چھُ آسان اتھ تعلیٖمی پروسیس منٛز اتھ تعلیٖمی عملیہِ اندر کیاہ یعنی سیلبس یُس زن پرناونہٕ یی اتھ تعلیٖمہِ اندر کہِ کیاہ چیٖز یی اتھ تعلیٖم منٛز پرناونہٕ اور ترٛیِم سوال یُس زن آسان چھُ اہم سوال اتھ اندر اتھ تعلیٖمی پروسیس اندر کہِ کیسے ییٚمہِ سۭتۍ گژھان چھُ نِظامی تعلیٖم ییٚمہِ سۭتۍ گژھان چھُ منہجہِ تعلیٖم مُتعین کہِ کِتھ پٲٹھۍ یی وۄنۍ یہِ اہداف حٲصِل کرنہٕ اور کِتھ پٲٹھۍ یی سیلبس پرناونہٕ تہٕ یِمن ترٛٮ۪ن سوالن ییٚمہِ ساتن أسۍ جواب ژھانڈو تہٕ امہِ سۭتۍ چھِ گژھان تعلیٖم ہِنٛز یہِ پروسیس یہِ پوٗرٕ وضاحت کہِ یہِ تعلیٖم کمہِ خٲطرٕ چھِ کیاہ یی پرناونہٕ اور کِتھ پٲٹھۍ یی پرناونہٕ لِہاظہ ییٚمہِ ساتہٕ أسۍ وٕچھو تعلیٖم اور سعادت دارین یِم چھِ زٕ کَتھٕ کہِ تعلیٖم اور سعادت دارین تعلیٖم سۭتۍ کِتھ پٲٹھۍ کرو أسۍ سعادت دارین وۄنۍ وٕچھو أسۍ کہِ سعادت دارین مطلب کیاہ گوٚو پرٛٮ۪تھ اکھ اِنسان چھُ دُنیاہَس اندر کٲم کران اگر أسۍ أمِس اِنسانَس پرٛژھان چھِ ژٕ کیازِ چھُکھ کٲم کران یا دُنہیٖکٮ۪ن لُکن پرٛژھو أسۍ کہِ تُہۍ کیازِ چھُو کانٛہہ کٲم کران یعنی یہِ کیازِ چھُ کھٮ۪وان چٮ۪وان یہِ کیازِ چھُ پران یہِ کیازِ چھُ لیکھان یہِ کیازِ چھُ کماوان یہِ کیازِ چھُ کاروبار کران یہِ کیازِ چھُ باقٕے دُنہِچ یِم کامہِ کران یہِ کیازِ چھُ مکان بناوان غرض کہِ ییٚلہِ تہِ أسۍ وٕچھو دُنیاہَس اندر کانٛہہ تہِ کٲم اِنسان سٕنٛز اَتھ چھُ کانٛہہ مقصد آسان یِہوے سٔروے آو کرنہٕ واریاہن جاین واریاہن لُکن پٮ۪ٹھ آو یہِ سٔروے کرنہٕ کہِ ٲخٕر لُکھ کیازِ چھِ کانٛہہ کٲم کران بہرحال اگرچہِ الفاظ مُختلِف ٲسۍ لیکِن جواب اوس تقریٖبن اکُے کہِ اِنسان چھُ یژھان دُنیاہَس اندر سعادت یعنی دُنیاہَس اندر چھُ یژھان یہِ چین خوشی راحت آرام امے غرضہٕ خٲطرٕ چھُ یہِ لیکھان پران امے غرضہٕ خٲطرٕ چھُ یہِ محنت کران امے غرضہٕ خٲطرٕ چھُ یہِ کانٛہہ تہِ کٲم کران دُنیاہَس اندر ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ بحثیت اِنسان چھا یہِ ہدف تھاوُن اِنسان سُنٛد صحیح کہِ ییٚمہِ ساتہٕ یہِ لیکھِ پَرِ ییٚمہِ ساتہٕ یہِ کاروبار کرِ ییٚمہِ ساتہٕ یہِ دُنیاہَس اندر کانٛہہ تہِ کٲم کرِ کہِ یہِ تھایہِ دُنیاہَس اندر ہدف کہِ مےٚ گژھِ دُنیاہَس اندر خوشی چین اور راحت میلُن کینٛہہ لُکھ وَنن یہِ ہدف تھاوُن چھُ غلط اور کینٛہہ لُکھ وَنن یہِ ہدف تھاوُن چھُ صحیح مگر سوال چھُ یہِ کہِ وۄنۍ چھا یہِ صحیح کِنہٕ وۄنۍ چھُ یہِ غلط مگر اگر أسۍ اتھ پٮ۪ٹھ غور کرو یہِ ہدف تھاوُن چھُ صحیح مگر یہِ چھُنہٕ کامل ہدف کینٛہہ تِکیازِ اتھ اندر چھُ اکھ انسان تھاوان صرف دُنہِچ سعادت مدِ نظر یہِ چھُ انسان تھاوان دُنیاہَس اندر صرف یہِ مقصوٗد کہِ دُنیاہَس اندر کِتھ پٲٹھۍ میلہِ أمِس راحت دُنیاہَس اندر کِتھ پٲٹھۍ میلہِ أمِس آرام دُنیاہَس اندر کِتھ پٲٹھۍ میلہِ أمِس چین دُنیاہَس اندر کِتھ پٲٹھۍ میلہِ أمِس سکوٗن مگر ییٚمہِ ساتہٕ أسۍ وٕچھو بحثیت مُسلمان چھُ یہِ ہدف صحیح مگر یہِ ہدف چھُ نامُکمل یہِ گژھِ ہدف مُکمل یِتھ پٲٹھۍ کہِ ییٚمہِ ساتہٕ أسۍ اَتھ سۭتۍ سعادت آخرت تہِ تھاوو سۭتۍ تُہۍ وٕچھو مےٚ کٔر اِبتِداہَس اندر اکھ زَن آیتہِ کریٖمہ تہِ چھِ قرآنہِ کریٖمَس اندر تہِ چھُ اَمیُک ذِکر آمُت یہِ دعا چھُ پیغمبر کریٖم صلی اللہ علیہ وسلم ٲسۍ پَنٕنٮ۪ن صحابَن یہِ واریاہ زیادٕ ہیٚچھناوان واریاہ تعلیٖم ٲسۍ اَمہِ دعا دِوان چوٗنٛکہِ دعاہَن ہُنٛد مقصد کیاہ چھُ آسان اگر أسۍ اَتھ پٮ۪ٹھ تہِ غور کرو یہِ تہِ چھِ اِنسانَس اکھ فِکر اور بلکہِ فِکرِ سلیٖم دِوان تُہۍ وٕچھو ییٚمہِ ساتہٕ اِنسان وَنہِ سُبحان اللہ سُبحان اللہ دراصل چھُ یہِ اِنسان
أمس ییٚمہِ ساتَن یہِ رِپیٖٹ کَران چھُ یہِ چھُ اَتھ پٮ۪ٹھ غور کَران کہِ پاک تہٕ مُنزہ چھُ اللہ تعالیٰ. ییٚمہِ ساتَن یہِ وَنہِ ہا الحمدللہ گویا کہِ اِنسان کَرِ اَتھ کَتھِ پٮ۪ٹھ غور کہِ تمام تعریٖف چھِ اللہ تعالیٰ سٕے خٲطرٕ. ییٚمہِ ساتَن یہِ وَنہِ اللہ اکبر اللہ اکبر یہِ کَرِ اِنسان غور. ییٚمہِ ساتَن یہِ بار بار پَرِ بار بار أنٛدِ زیٚیہِ پٮ۪ٹھ یی یہِ کَرِ بار بار دِلو دٮ۪ماغَس اَنٛدَر اَتھ پٮ۪ٹھ سونٛچنٕچ کوٗشِش کہِ اللہ تعالیٰ چھُ بوٚڑ. أمِس أہٕنٛدِس دِلو دٮ۪ماغَس اَنٛدَر بیٚیہِ اللہ تعالیٰ سٕنٛز عظمت. یہِ چھُ دُعاہَن اَنٛدَر اَکھ حِکمت اَکھ. تہٕ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ سٕنٛز رضامٔندی تہِ یہِ حٲصِل کَرنہٕ خٲطرٕ دعا. مگر ییٚمہِ ساتَن أسۍ وٕچھو یہِ دعا یُس زَن پیغمبر کریٖم صلی اللہ علیہ وسلم پنٛنٮ۪ن صحابَن ٲسۍ واریاہ زیادٕ ہیٚچھناوان, أسۍ چھِ وٕچھان واریاہَن مواقعن پٮ۪ٹھ ہیٚچھنٲے پیغمبر کریٖم صلی اللہ علیہ وسلمو یہِ مۄختصر اکھ دعا, ربنا آتنا فی الدنیا حسنۃ وفی الآخرۃ حسنۃ وقنا عذاب النار. چوٗنٛکہِ پیغمبر کریٖم صلی اللہ علیہ وسلمن ہُنٛد اُسوَے حسنا چھُ دُعاہن اَنٛدَر کہِ پیغمبر صلی اللہ علیہ وسلم ٲسۍ ہمیشہٕ جامع اور کامِل دعا ہیٚچھناوان یا پانہٕ منٛگان اللہ تعالیٰ ہَس. یعنی تِم ٲسۍ نہٕ پیٖنٛتہِ منٛگان کینٛہہ, بلکہِ تِہُنٛد کلام اوس آسان جامع اور تِہُنٛد کلام اوس آسان شامِل. اور خصوٗصاً ییٚمہِ ساتَن دُعا آسہِ ہا, دُعاہَس منٛز تہِ ٲسۍ پیغمبر کریٖم صلی اللہ علیہ وسلم شامِل اور کامِل دُعا منٛگان. تُہۍ وٕچھِو مےٚ کوٚر یہِ دُعا ییٚتنَسَن گۄڈَے عرض کہِ ربنا آتنا فی الدنیا حسنۃ وفی الآخرۃ حسنۃ وقنا عذاب النار. اَمہِ کِس معنیس پٮ۪ٹھ کَرو أسۍ ذرا غور. ربنا آتنا فی الدنیا, اے پروردِگارا ژٕ کَر اَسہِ عطا دُنیاہَس اَنٛدَر حسنا. اور لفظ حسنا یہِ چھُ یِمَن سارنٕے معنہَن پٮ۪ٹھ شامِل. أسۍ وَنان ہٮ۪کو چین, راحت, سکوٗن, بہتری دُنیاہَس اَنٛدَر, یِم سکوٗن وغیرہ, یِم سٲری معنی ہٮ۪کَن لفظ حسناہَس نیٖرِتھ. گویا کہِ ییٚمہِ ساتَن أسۍ وَنو رۄبَس ربنا آتنا فی الدنیا حسنا, گویا کہِ اَتھ وَنو أسۍ وۄنۍ اے پروردِگارا ژٕ کَر اَسہِ دُنیاہَس اَنٛدَر سعادت عطا. اور سعادت معنی یہِ گوٚو راحت, چین, سکوٗن وغیرہ. مگر اَتھ سۭتۍ ہیٚچھنٲے پیغمبر کریٖم صلی اللہ علیہ وسلمو کہِ اَسہِ پَزِ مُسلمانَس اَتھ سۭتۍ سۭتۍ وَنُن وفی الآخرت حسنا, اور آخرتَس اَنٛدَر تہِ گژھِ اَسہِ سعادت میلٕنۍ. لِہٰذا أکِس اِنسانَس چھُ یہِ دُعا ہیٚچھناوان اَتِنَسَن دُنیٲوی زِندگی گُزارنُک اَکھ طٔریٖقہٕ. منہج حیات چھُ ہیٚچھناوان یہِ دُعا کہِ اے اِنسانہٕ, ییٚمہِ ساتَن ژٕ کانٛہہ کٲم دُنیاہَس اَنٛدَر کَرَکھ, ژٕ تھٲیزِ نہٕ سعادتہِ دُنیاہی یوت مقصوٗد کینٛہہ, ژٕ تھٲیزِ دُنیاہَس اَنٛدَر ییٚمہِ ساتَن ژٕ یِم کامہِ کَرَکھ, کانٛہہ تہِ کٲم ییٚمہِ ساتَن ژٕ دُنیاہَس اَنٛدَر کَرَکھ, ژٕ تھٲیزِ مقصوٗد سعادتہِ دارین, دُنیاہَس اَنٛدَر تہِ سعادت اور آخرَتَس اَنٛدَر تہِ سعادت. مگر چوٗنٛکہِ تعلیٖم یہِ چھِ وٕنکیٚنَس واریاہ زیادٕ اہمیت تھاوان أزکِس دورَس اَنٛدَر, تِکیٛازِ تعلیٖم سۭتی بَدلیو یہِ دُنیا وٕنکیٚنَس. ییٚمہِ ساتَن تہِ دُنیاہَس اَنٛدَر یُس اِنقلاب اَکھ آو, ٹیکنالجی ہُنٛد اِنقلاب آو, ساینَسُک اِنقلاب آو, یہِ آو اَمے تعلیٖم سۭتۍ. اور ییٚمہِ ساتَن تہِ أسۍ وٕچھان چھِ اِنسان سٕنٛز روزمَرہ زِندگی اَنٛدَر چھُ وٕنکیٚنَس سُہ پٮ۪ٹھ شام تانٮ۪تھ عمل دخل اَمے ٹیکنالجی ہُنٛد, اَمے ساینَسُک. لِہٰذا چھُ أکِس مُسلمانَس ضروٗری سونٛچُن کہِ کِتھ پٲٹھۍ بَناوٕ بہٕ یہِ تعلیٖم سبب اَکھ سعادتِ دارین حٲصِل کَرنُک, کہِ دُنیاہَس اَنٛدَر تہِ میلہِ مےٚ راحت, دُنیاہَس اَنٛدَر تہِ میلہِ مےٚ سکوٗن, اور آخرَتَس اَنٛدَر تہِ میلہِ مےٚ راحت, آخرَتَس اَنٛدَر تہِ میلہِ مےٚ سکوٗن. لِہٰذا یہِ تعلیٖم کِتھ پٲٹھۍ بَنہِ أکِس مُسلمانَس خٲطرٕ سعادتِ دارینُک سبب, یہِ چھُ اَکھ لمحہ فِکرِیا أزکِس مُسلمانَس خٲطرٕ یَتھ پٮ۪ٹھ أکِس مُسلمانَس غور کَرنٕچ ضروٗرت. أسۍ چھِ وٕچھان سانٮ۪ن اَسلافَن ہِنٛدِس زَمانَس اَنٛدَر اوس تعلیٖم ہُنٛد اَکھ نظریہ کہِ تعلیٖم, اور اَتھ منٛز ٲس یِوان دُنیٲوی تعلیٖم تہِ اور اَتھ اَنٛدَر ٲس یِوان اُخروی تعلیٖم تہِ. یعنی سۄ تعلیٖم ییٚمہِ سۭتۍ اِنسان دُنیِہِچ زِندگی گُزارِ, ییٚمہِ سۭتۍ اِنسان دُنیاہَس اَنٛدَر گُزَر بَسَر کَرِ, اور سۄ تعلیٖم تہِ ییٚمہِ سۭتۍ اِنسان پَنُن آخرَت بَناوِ, ییٚمہِ سۭتۍ اِنسان پَنُن آخرَت سُوارِ. تُہۍ وٕچھِو پیغمبر کریٖم صلی اللہ علیہ وسلم ہِنٛدۍ اِرشادات یِم زَن جمع چھِ آمٕتۍ کَرنہٕ حدیث چٮ۪ن کِتابَن اَنٛدَر. حدیث چٮ۪ن کِتابَن اَنٛدَر چھِ أسۍ وٕچھان تِجارَتَس مُتعلِق چھِ احادیٖث محدثیٖنو کِتابہٕ ابواب گٔنٛڈمٕتۍ, تِم ابواب یِم زَن اِنسانَس تِجارَتٕکۍ معاملات چھِ ہیٚچھناوان, تِجارَتٕکۍ احکام چھِ ہیٚچھناوان, یِتھَے پٲٹھۍ آبپٲشی ہِنٛدۍ احکامات چھِ ہیٚچھناوان, یِتھَے پٲٹھۍ کاروبارٕکۍ, یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان کھٮ۪ن چٮ۪نٕکۍ, نِکاح, باقٕے یِم تہِ معاملات یعنی دُنیٲوی زِندگی اَنٛدَر اِنسانَس درپیش مَسایِل چھِ آسان, یِم سٲری احکامات چھِ أسۍ وٕچھان حدیث چٮ۪ن کِتابَن اَنٛدَر. اگر أسۍ قرآنِ کریٖمَس پٮ۪ٹھ تہِ غور کَرو, قرآنِ کریٖمَس اَنٛدَر تہِ چھِ واریاہ آیات تِم یِم اِنسانَس عالمی مَسایِل چھِ ہیٚچھناوان,
یم زن داخلی مسائل آسن سیاسی مسائل آسن اقتصادی مسائل آسن غرض کی دنیاوی زندگی ہوں ہر اکس شعبس پہ چھ قرآن اور حدیث رسول صلی اللہ علیہ وسلم اکس انسانس تعلیم دیوان امس ات سرسی پہ غور کرنے نشن چھ اسی یہ فکر تران کہ دراصل چھ اسلامس اندر تعلیم ہوں اکوئی نظریہ سو گو تعلیم اور ات سو تعلیم یو زن مبنی آسی یو زن شامل و کامل آسی دنیاوی تعلیم پہ تہ اور اخروی تعلیم پہ تہ بلکہ اگر اس مطالعہ کرو تاریخ اگر اس ات کت پہ غور کرو کہ ونکس یو زن یہ نظریہ آئی تعلیم ہند یتن اس سنائی نظریہ ونان یہ ہرگز اسلامس اور مسلمان موافق ونکس تعلیم دن دون ناون پہ یعنی تعلیم آئی بالکل الگ زہ حص کر اخ تعلیم یت ونان ونکس دنیاوی تعلیم اور بیاہ تعلیم یت ونان اخروی تعلیم لیکن گو کر مسلمانس کہ آئی ام ساتن اخ انسان سو تعلیم حاصل کر زن دنیاوی تعلیم آس تو آخرت کت پہ گیل امس حاصل اور اگر کان انسان اخروی تعلیم یوت حاصل کر تو دنیا اندر کت پہ کر تیل گزر بسر لہٰذا ات پہ ذرا غور کرنے ضرورت کہ یہ ماں آمت یہ نظریہ غیر مسلمن ہند طرف مسلمان مزن تراؤن اور اگر اس غور کرو بلکہ یم زن دینی تعلیم ہند ماہرین تہند خیال یہ گزو فکری یہ انٹلیکچول وار مسلمانس ستن یوان کرن کہ مسلمانس آئی تعلیم ہند ز نظریہ الگ الگ دن اور امیک لازمی نتیجہ چھ کہ یم ساتن مسلمانو یم تعلیم ہند ز نظریہ الگ الگ قبول کر یعنی اڑیو لوکو بلکہ اکثر لوکن آئی دن دنیاوی تعلیم اور واریہ کم لوکن آئی دن اخروی تعلیم امیک لازمی نتیجہ اس کہ تعلیم تعلیم اندر گو عدم توازن تعلیم گئی ام بیلنس تعلیمی مزن امیک اثرات اس تم سی گئی واریہ بڑی مسائل پیدا مسلمانن اندر یہ وجہ کہ یم ساتن اخ مسلمان دنیاوی تعلیم حاصل کرتھن اعلیٰ منصبس پہ واتان چھ ام پتن چھن آسان امس اسلامس اور مسلمانن ست کہن تہ ہمدردی بلکہ واریہ زیادہ اعلیٰ تعلیم یافتہ مسلمان آسان اسلامس اور مسلمانن خلاف تم آسان اسلامس دکینوسی مذہب سمجھان دکینوسی خیالاتن ہند اخ مجمع اخ سمجھان تمن چھن آسان ات چیز ست کہن تہ ہمدردی گویا کہ تمن چھ آسان رشتہ پتہ اکس انسانس ست تیلی یل امس نشن اخ مادی فائدہ آسس تکیاز دنیاوی تعلیم چھ امس یم ساتن خالص دنیاوی تعلیم یوت آسان چھ اور ات ستن چھن اخروی تعلیم آسان کین تیل چھ امس انسانس اخ نظریہ اخ بنان یس زن مادی نظریہ چھ آسان تو یہ دنیاوی تعلیم حاصل کرن وول یہ نوجوان یوتامت یہ بچپن پہ نوجوانی تامت پران چھ آسان مول موج چھ اہند خاطر کماوان آسان مگر یم ساتن یہ اعلیٰ تعلیم حاصل چھ کران اور امہ پتن چھ نیران یہ پنس الگ مدانس اندر اور پنس امس مالس ماجی چھ اتھی تراوان یم ساتن امس مالس ماجی امس اولاد سن ضرورت چھ آسان اور امہ ساتن چھ پن یہ اولاد الگ تراوان کیا وجہ چھ دراصل چھ امس کنسپٹ آمت دن ات تعلیم اندر امس رہن سہنی سوئی میلیمت امس وتھن بہن تم لوکن ستن آسان میلیمت امی نظریک آسان یعنی مالس ست تھو توتام رشتہ یوتام مول مدی فائدہ واتن مگر یم ساتن وہ مالس واپس مدی فائدہ واتن ام ساتن گو مول موج تراؤن الگ لہذا مالن تو ماجن پزن فکر کریں کہ یم ساتن اس بچپن پہ امی اخروی تعلیم نشن الگ تھ یہ تمکی اس سزا ونکس دنیا اندر میلان لہذا لازمی اکس مسلمانس خاطر دنیاوی تعلیم ستن اخروی تعلیم ہند نظریہ تہ تسلیم کرن لہذا ام ساتن اس وچھو یہ اخروی تعلیم یہ دیہا اکس انسانس اخلاقیات تعلیم اور یہ اخلاقیات واتنہ امس یت مرتبس پہ کہ یہ آسہ امس مالس ماجی خدمت کرنے خاطر ہمہ وقت آسان تیار اتھے پہ وچان یہ گو اکہ اعتبار اور اگر اس باقیو اعتبار وچھو یم ساتن مسلمانن ہند کانہہ ملی مسلہ چھ آسان یم ساتن مسلمانن ہند کانہہ مذہبی مسلہ چھ آسان یم اعلیٰ تعلیم یافتہ حضرات یم کیاز چھن امہ ساتن اسلامس یا مسلمانن سپورٹ کران دراصل چھن آسان یمن امچ کانہہ ہمدردی آمت دنہ کہین لہذا چھ اس یمے چیز مد نظر تھوتھ ونان کہ تعلیم ہند یم ز نظریہ یم زن مسلمانو ونکینس بدقسمتی سان قبول چھ کرمتی الگ بطور الگ الگ یہ ہسا اخ وار اخ یہ ہسا اخ جنگ اخ نظریتی جنگ اخ اسلامس اور مسلمانن خلاف لہذا مسلمانن پزہ اتنس بیدار سپدن اور مسلمانن پزہ ات پہ غور کرن کہ اس کیاز دمو پنن بچن دنیاوی تعلیم ست ست اخروی تعلیم تہ تاکہ اس گژھہ سعادت دارین یعنی بجائے یہ کہ اس گژھہ سعادت دنیا حاصل
اسہ گژھہِ سعادت تہِ دُنیاہس سۭتۍ سۭتۍ سعادت آخرت تہِ حٲصِل اور یِتھ پٲٹھۍ ہیٚکو أسۍ سعادت دارین حٲصِل کٔرِتھ پننہِ تعلیم سۭتۍ تُہۍ وٕچھِو ییٚمہِ ساتہٕ أسۍ غور کرو أتھۍ تعلیم پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ یہِ بچن تراوان أتھۍ دُنیٲوی تعلیم ہِنٛدِس سکوٗلس منٛز اگر أسۍ أمِس بچہٕ سٕنٛدِس مٲلِس ونو یِمن بچن ہِنٛدٮ۪ن والدینن ونو کہِ فلٲنۍ جایہِ چھُ اکھ بہتریٖن اکھ سکوٗل اکھ یُس زن یہِ دُنیٲوی تعلیم دِوان چھُ مگر اتہِ نسا چھُنہٕ انگریٖزی سبجکٹ کینٛہہ یعنی اتہِ چھنہٕ انگریٖزی تعلیم یِوان انگریٖزی زبانہِ ہِنٛز تعلیٖم یِوان دِنہٕ کینٛہہ کیٛاہ ژٕ ترٛاوکھا اتہِ بچہِ یہِ چھُ دپان نہ أسۍ ٲسۍ دپان اتہِ ہسا چھِ واریاہ بچہِ پران تہٕ ژٕ ترٛاوُن پنُن بچہِ دپہِ نہ یِم نسا گژھن نہٕ یتھ دُنیاہس انٛدر کامیاب کینٛہہ تِکیازِ انگریٖزی زبان چھِ أزکِس دُنیاہس انٛدر واریاہ ضروٗری خصوٗصن برصغیٖرس انٛدر ہسا چھِ امِچ واریاہ زیادٕ اہمیت امہِ انگریٖزی ہِنٛز لِہاظہ ہٮ۪کن نہٕ بہٕ اتہِ پنُن بچہِ ترٲوِتھ اچھا دپان چھس چلو ٹھیٖک چھُ اگر ژٕ اتھ سکوٗلس منٛز ترٛاوہن نہٕ تیٚلہِ ہسا چھِ بیٚیہِ جایہِ بیاکھ سکوٗل سُہ تہِ ہسا چھُ بڑٕ ترقی یافتہٕ سکوٗل مگر تتہِ نسا چھُے نہٕ میتھ یعنی حِساب یِوان پرناونہٕ کینٛہہ ریاضیات چھِنہٕ تتہِ یِوان پرناونہٕ کینٛہہ دپہِ نہ یہِ تہِ لگہِ نہٕ کِہیٖنۍ نہٕ تِکیازِ اتھ میتھس اتھ حِسابس ریاضیاتس تہِ ہسا چھِ أزکِس دُنیاہس انٛدر واریاہ زیادٕ اہمیت سون بچہِ کتھ لگہِ امہِ ورٲے دپان چھُس ہسا ٹھیٖک چھُ فلٲنۍ جایہِ ہسا چھُ اتہِ چھُے نہٕ بیاکھ یہِ دُنیٲوی سبجکٹ کِہینۍ نہٕ باقٕے ہسا چھُ تمام فیسلٹیٖز چھِ اتہِ اعلیٰ تعلیٖم چھِ اتہِ اعلیٰ انتظام چھُ اتہِ اعلیٰ سٹاف چھُ اتہِ دپان چھُ نہ یہِ نسا چلہِ نہٕ اتہِ بہٕ ہٮ۪کن نہٕ بچہِ اتہِ ترٲوِتھ دپان چھُس ہسا ٹھیٖک چھُے بیاکھ سکوٗل ہسا چھُ اتہِ چھِ سٲری چیٖز اتہِ چھُ ساینس تہِ اتہِ چھُ انگریٖزی تہِ اتہِ چھُ میتھ یعنی ریاضیات حِساب وغیرہ تہِ اتہِ چھِ تمام دُنیٲوی سبجکٹ مگر اتہِ چھُے نہٕ حدیث رسول صلی اللہ علیہ وسلم کِہیٖنۍ نہٕ یا اتہِ نسا چھِ نہٕ قۄرانہِ کریٖمٕچ تعلیٖم کِہیٖنۍ نہٕ یا اتہِ نسا چھِ نہٕ سیٖرتِ رسول صلی اللہ علیہ وسلم یِوان پرناونہٕ کِہیٖنۍ برملا چھُ یہِ دپان پرواے چھُنہٕ کینٛہہ سہلٕے چھُ امہِ چیٖزُک یہِ چیٖز نیٚبہِ اگر نہٕ یہِ آسہِ تہِ کینٛہہ پرواے چھُنہٕ فسبحان اللہ و انا للہ و انا الیہ راجعون لہذا ییٚمہِ ساتہٕ أسۍ غور کران چھِ والدین چھِ أمِس بچس أتھۍ سکوٗلس انٛدر تراوان یتھ انٛدر یہِ دُنیٲوی تعلیٖم آسان چھِ یعنی سۄ تعلیٖم یُس زن أمِس مادی کنسیپٹ چھِ دِوان یُس زن أمِس صرف دُنیا بسانٕچ تعلیٖم چھِ دِوان مگر اتھ سۭتۍ سۭتۍ چھنہٕ آسان أمِس اسلامی اخلاقیاتٕچ تعلیٖم دِنُک کانٛہہ بندوبست کِہینۍ نہٕ یہِ چھُ برملا وۄتھان اور تراوان اتہِ بِلا جِجک اور بِلا سونٛچے سمجے چھُ اتھ منٛز اتھ سکوٗلس انٛدر پنٕنِس بچس تراوان لِہاذا چھُ یِمن والدینن امے پٮ۪ٹھ انتظار کرُن والدینن چھُ اتے پٮ۪ٹھ انتظار کرُن ییٚمہِ چیٖزُک کہِ وۄنۍ ییٚمہِ ساتہٕ یہِ بچہِ میون پٔرِتھ مۄکلاوِ اور ییٚمہِ ساتہٕ یہِ اعلیٰ تعلیٖم ہِنٛدِس ٲخری مرحلس پٮ۪ٹھ واتہِ اور اعلیٰ منصب حٲصِل کرِ امہِ پتہٕ ترٛاوِ مےٚ یہِ ییٚمہِ ساتہٕ مےٚ أہنٛدِ سہارٕچ ضروٗرت آسہِ ییٚمہِ ساتہٕ مےٚ أہنٛز ضروٗرت آسہِ کہِ یہِ مےٚ دُنیاہس انٛدر اکار بکار تہٕ امہِ ساتہٕ ترٛاوِ مےٚ یہِ تِکیازِ أمِس ہسا چھِ سۄے تعلیٖم یۄس أمِس یی چھِ ہیٚچھناوان کہِ أکِس اِنسانَس سۭتۍ تھٲیِو تُہۍ تعلُقات تیٚلہِ ییٚلہِ یہِ اِنسان ژےٚ واپَس مٲدی فٲیدٕ دی اگر یہِ مٲدی فٲیدٕ دِنۍ تیٚلہِ چھَنہٕ ضروٗرت أمِس سۭتۍ تعلُقات تھاونٕچ کینٛہہ لِہاذا چھُ یِہوے نُسخہٕ یہِ اَپناوان پَنٕنٮ۪ن والدینَن پٮ۪ٹھ تہِ پَنٕنٮ۪ن بیٚنٮ۪ن تہٕ بایَن پٮ۪ٹھ تہِ پَنٕنٮ۪ن ہمسایَن پٮ۪ٹھ تہِ پَنٕنٮ۪ن باقٕیَن رِشتہٕ دارَن پٮ۪ٹھ تہِ لِہاذا چھِ ضروٗرت اَمہِ چیٖزٕچ کہِ اَسہِ پَزِ اَتھ کَتھِ پٮ۪ٹھ غور کَرُن کہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پنٛنِس أمِس بَچَس دُنیٲوی تعلیٖم دِتھ اور اُخرٲوی تعلیٖم دِتھ بیک وقت چوٗنٛکہِ اَمیُک حل اَکھ چھُ کہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ بَچَن یِم دۄنوَے تعلیٖم دِتھ تاکہِ اَمہِ تعلیٖم سۭتۍ ہٮ۪کَن یِم سعادت دارین حٲصِل کٔرِتھ اور یُس زَن تعلیٖمہِ اَنٛدَر عدمہِ توازُن چھُ گوٚمُت پٲدٕ یہِ عدمہِ توازُن گژھِ ختم یہِ گژھِ تیٚلہِ ییٚلہِ أسۍ اَمہِ خٲطرٕ جُدوجہاد شروٗع کَرو چوٗنٛکہِ واریاہَن حضراتَن آو یہِ خیال کہِ اَسہِ ہسا پَزِ اَمہِ قٕسمُک اَکھ مِشن اَکھ کھڑا کَرُن اور أسۍ چھِ وٕچھان واریاہ سکوٗل آیہِ وجوٗدَس یِم زَن اِسلام کِس ناوَس پٮ۪ٹھ آیہِ کھڑا کَرنہٕ مگر اگر أسۍ تَتھ گہرٲیی سان مُطالعہ کَرو تَتِنَس تہِ چھِ آسان واریاہَن سکوٗلَن بہٕ وَنہٕ نہٕ سارنٕے سکوٗلَن منٛز کینٛہہ لیکِن واریاہَن سکوٗلَن اَنٛدَر یِمَن ہُنٛد پانہٕ تہِ مےٚ مُشاہد چھُ کہِ تَتِنَس اگرچہِ تَتھ اِسلام ناو چھُ آسان اگرچہِ تَتھ اِسلامٕچ لیبَل چھِ آسان بوڑَس پٮ۪ٹھ مگر ییٚمہِ ساتہٕ بوڑٕ اَنٛدَر یعنی گیٹہٕ اَنٛدَر قدم چھِ تھاوان اِسلام چھُنہٕ آسان تَتہِ نام کانٛہہ چیٖز تہِ کِہیٖنۍ یا اگر آسہِ تہِ سُہ چھُ آسان بَرایہِ نام أسۍ چھِ وٕچھان واریاہَن سکوٗلَن اَنٛدَر چھُ دعوا یِوان کَرنہٕ ییٚتہِ ہَسا چھِ عربی زُبان یِوان پَرناونہٕ مگر کیٛاہ حقیٖقتَس اَنٛدَر چھا تَتیُک کانٛہہ فارغ تَمِس تَتھ سکوٗلَس اَنٛدَر اگر ٲٹھَن نَوَن ؤرۍ یَن سُہ پَران چھُ اور ٲٹھَن نَوَن ؤرۍ یَن پٔرِتھ چھُ سُہ آسان اَصٕل پٲٹھۍ انگریٖزی بولان لیکھان سَمجھان اُردو لیکھان پَران مگر عربی تہِ چھُ آسان تَتہِ سَبجَکٹ لیکِن اگر أسۍ تٔمِس وَنان چھِ سورہ فاتحُک ترجُمہٕ وَن تہٕ تٔمِس چھِنہٕ سورہ فاتحُک ترجُمہٕ تہِ آسان پَتہ کِہیٖنۍ
اگر وانہ چھ ون اتہ چھ ون قرانک ایجوکیشن دین اتہ چھ قرانچ تعلیم یوان دین اور امس ون تس چھ بوزنا تجوید سان سورہ فاتح سہ چھ ہیکان اٹ نیو ہر سورہ فاتح تہ پھرتھ کھین لہذا مسلمان یہ سان خطر میں فکریہ ات پہ اہ ذرا غور کرنچ ضرورت ات پہ اہس سزن ضرورت اور ات پہ اہس ام پتن غور کرنا پتن وتھن اور ات پہ عمل کرنے ضرورت کہ کت پہ ہیکو اس پنن بچن سعادت دارین سو تعلیم دت یم سیتن یم سعادت دارین حاصل ہیکن کرتھ لہذا یہ مشن اخ کاو کھڑا کرنا کہ اسلامی تعلیم ہسا دمو اور اسلامی کنسپٹ سیت سیت دمو اس اخروی تعلیم تہ مگر واریہ حدس تامتن گئی ناکام تکیاز یم ساتن اس وچھان چھ بالکل حقیقت اندر مشاہدہ ممکن چھ بہ غلط ونت مگر یم ساتن تہ پان مشاہد کریو اتنن سن باس تہ پان کہ یہ چھ حقیقت کنہ یہ چھن حقیقت کین یہ زن بہ اتنن سن عرض چھس کران کہ اسلام کس ناوس پٹھ چھ کتہ مدارس کتہ سکول زن ونان چھ اس ہسا دمو دنیاوی تعلیم سیت سیتن اخروی تعلیم تہ مگر دنیاوی تعلیم دنس اندر اگر تم کامیاب چھ گسان مگر اخروی تعلیم دنس اندر سی تم ناکام گسان امہ چیز چھ ضرورت کہ ات پٹھ کرو اس غور ات پٹھ سزو اس ات پٹھ کرو اس غور و فکر لہٰذا امہ پتن وچھو اس کہ تیل کیا چھ حل چونکہ ات پٹھ سوچا انسان کہ اس ہسا دمو تمام مدارسن تمام سکولن تمام یونیورسٹین تمام کالجن ہسا دمو اسلامی سیلبس مگر چونکہ اس زن موجودہ نظام تعلیم چھ موجودہ نظام تعلیم مطابق چھ یہ واریہ زیادہ مشکل یہ چھ واریہ زیادہ مشکل بلکہ یہ واریہ حدس تامتھ ناممکن کہ اس کیا ہیکو یم زن اس یتنس اگر اس منو وادی اندر یم تہ یونیورسٹی چھ کالج چھ یم زن سکول چھ انسٹیٹیوٹ چھ یمن مزن دمو اس اخروی تعلیم ہن سلیبس اور یہ چھ ناممکن کہ یتہ یتی یونیورسٹی کالج باقی انسٹیٹیوٹ چھ سکول چھ تعلیمی ادار چھ ات مدی مقابل کیا کرو اس برابر اخ پرل لائن تعلیم ہز کھڑا یت مزن اتھے پٹھ یی دنیاوی اور اخروی تعلیم دین تمام بچن ہندی تعلیم بندوبست ہیکو اس کرتھ یہ واریہ حدس تامتھ باسان مشکل لیکن تیل کیا حل چھو ہاں تیل چھو اخ حل اخ یس زن الحمد للہ مسلم سٹوڈنٹس بورڈن بنومت چھ قرآنک سٹڈیز چانہ ہندس صورتس اندر بہ ون کہ یہ ہسا گو ونکینس یت 100% کامیاب نہ اس ونو کہ اگر ات پٹھ عمل یہ کرن یس زن اس یہ حل پیش کورمت چھ قرآنک سٹڈیز چین تو مے چھ امید انشاء اللہ الرحمٰن یہ چھ واریہ سست حل تکیاز یونیورسٹی کالج وغیرہ قائم کریں یہ اربہ واد اور خربہ واد رپین ہند اخ پروجیکٹ یت پہ ہزاروں افرادن ہن ضرورت چھ چونکہ دینی تنظیمن خاطر یوتا بندوبست کرن واریہ حدس تامتھ ناممکن کہ تم کیا ہیکن اربہ واد اور خربہ واد رپی خرچوتھ یا ہزاروں افراد تیار کرتھ اور ام پتن تعلیم ہند یس زن دنیاوی تعلیم چھ ات مدی مقابل اسلامی نظام تعلیمک اخ بندوبست کرتھ مگر چونکہ انشاء اللہ الرحمٰن یس زن بہ اتنس حل پیش کر سہ واریہ سست حل اور واریہ ممکن حل سہ گو صفاہی اور مساہی درسگاہن ہند نظام تعلیم سدھارن اگرچہ وادی اندر چھ اس وچھان کہ پریتھ اکس محلس اندر پریتھ اکس گامس اندر چھ صفاہی مساہی دینی تعلیم ہند انتظام یوان کرنے درسگاہ کن صورتن اندر مگر یم ساتن اس یمن درسگاہن پیٹھ تہ غور کرو اہند حال تہ چھ واریہ حدس تام آسان بدحال تہ وچھو اخ بچہ یم ساتن نرسری پیٹھ ففتھس تامتھ پران چھ پونژمہ تامتھ پران چھ ات پرائیویٹ سکولس اندر ات انگلش میڈیم سکولس اندر یتہ انگریزی منہج تعلیم آسان چھ یس زن دنیاوی تعلیم ہند منہج آسان چھ اتنن ہسا چھ پانژے وہری ہیکان اردو تہ بولتھ اتنن ہسا چھ ہیکان پانژے وہری انگریزی تہ واریہ حدس تام بولتھ لیکھتھ سمجھتھ مگر اگر یمن پانژن ورین یا ستن ورین اتھ درسگاہس اندر سون بچہ آسان چھ یہ کیاز چھ ہیکان سورہ فاتحہ تجوید سان پڑھتھ یہ کیاز چھ ہیکان اتننس عربی زبان ہیچھت یہ کیاز چھ ہیکان عربی بولتھ لیکھتھ پڑھتھ دراصل یم سات اس وچھان چھ کہ ات تہ چھ اخ بوڑ بار اخ ڈیفیکٹ ات تہ چھ بوڑ بار اخ مسئلہ اخ پتھ کنیتھ سہ گو منہج تعلیم سہ گو کریکیولم یم سات اس وچھان چھ یس زن یہ درسگاہ آسان چھ ات چھ آسان پتھ کنیتھ کہین منہج تعلیم ات چھ آسان پتھ کن کہین نظام تعلیم لہٰذا یس زن اس قرآنک سٹڈیز چین اخ نظام اخ بنو یتھ مزن صبحی مسائی درسگاہن اندر اس تعلیم ہیکو دت تتھ چھ باضابطہ اخ کریکیولم آمت بنونے اخ نظام تعلیم آمت بنونے منہج تعلیم آمت بنونے مے چھ امید کہ اگر اس یہ صبحی مسائی درسگاہن اندر یہ اس اپلائی کرو یمن پہ یہ ات پہ یہ عملاو تو مے چھ امید انشاء اللہ الرحمٰن یہ بن سانین واریہن تعلیمی مشکلاتن ہند حل اور ات پہ یل سون بچہ آس
ہُپٲرۍ پَران دُنیٲوی تعلیٖمِس مدرسَس اَندَر یَپٲرۍ آسہِ یِہوٚے یَتھ کیو آسہِ قرآنِک سٹیڈی چین ہِنٛدِس سیلبَسَس اَندَر پَران صُبحَس یا شامَس اور اِنشاء اللہ رحمٰن یِتھ پٲٹھۍ ہیٚکہِ پَننہِ تعلیٖم سۭتۍ سعادت دارین حٲصِل کٔرِتھ اور الحمدللہ مُسلِم سٹوٗڈَنٛٹٕس بوڈَن چھُ سیلبَس بَناونَس سۭتۍ سۭتۍ یہِ تہِ کوٗشِش کٔرمٕژ کہِ چوٗنٛکہِ یہِ سیلبَس یہِ چھُنہٕ صرف کاغذ ورقَن پٮ۪ٹھ لیکھنہٕ سۭتی یوت چَلہِ نہٕ یہِ کینٛہہ اَمہِ خٲطرٕ چھِ اَسہِ دۄن چیٖزَن ہِنٛز یِم زَن بُنیٲدی حیثیت تھاوان چھِ واریاہ زیادٕ اہمیت. اَکھ گوٚو اُستادَن ہُنٛد کہِ اُستاد کَتہِ بَنَن اور اَمہِ خٲطرٕ چھُ الحمدللہ نوگامَس اَندَر اَسہِ اِسلامِک سٹیڈیٖز کورس کوٚرمُت یُس یَتھ منٛز 4 ؤرۍ یَن چھِ یِوان آتھوار تعلیٖم دِنہٕ. چوٗنٛکہِ اَتھ منٛز چھِ تِمَن نوجوانَن یِوان تعلیٖم دِنہٕ یِم زَن عموٗمی طور چھِ آسان یَتھ کاروبارَس اَندَر یا یِتھَے پٲٹھۍ چھِ آسان مُلازمَتَس اَندَر یا یِتھَے پٲٹھۍ چھِ آسان باقٕیَن کامٮ۪ن اَندَر اور اَکثر طالبہِ علم چھِ آسان پَران. چوٗنٛکہِ أسۍ چھِ یَژھان کہِ یِہُنٛد سُہ دُنیٲوی فیٖلڈ یہِ تہِ گوٚژھ مُتٲثر گژھُن کِہیٖنۍ نہٕ اور آتھوارِ دۄہ چھِ یِم یِوان اور آتھوارِ دۄہ چھِ یِم تعلیٖم حٲصِل کَران. گویا کہِ یِتھ پٲٹھۍ چھِ یِم زٕ کَنسیپٹ بیک وقت حٲصِل گژھان تہٕ دُنیٲوی تعلیٖم ہُنٛد کَنسیپٹ تہِ اور اُخروی تعلیٖم ہُنٛد کَنسیپٹ تہِ اور اَتھ سۭتۍ سۭتۍ چھِ یِم ییٚمہِ ساتَن یِم 3-4 ؤرۍ یَن اَتھ یہِ کورس کَران چھِ یِم چھِ کیو ایس سی یعنی قرآنِک سٹیڈی چین یُس زَن اَتھ منٛز سیلبَس بَناونہٕ چھُ آمُت اَمہِ خٲطرٕ تَیار گژھان یعنی یِم چھِ اَتہِ اَمہِ خٲطرٕ باسے تہِ مُدَرِس بَنان اور یِم ہٮ۪کَن پَنٕنٮ۪ن علاقَن اَندَر یہِ سیلبَس چَلٲوِتھ. اور دوٚیِم چیٖز یُس زَن اَتھ سیلبَسَس سۭتۍ لٲزمی چھُ سُہ گوٚو کِتابَن ہٕنٛز اَکھ سیٖریٖز اَکھ اور الحمدللہ اَسہِ چھُ مولِم العربیہ اور اِسلامیات کِس ناوَس پٮ۪ٹھ دۄن کِتابَن ہُنٛد اَکھ سِلسِلہٕ شروٗع کوٚرمُت یُس زَن اِنشاء اللہ رحمٰن مُستقبل قریٖبَس اَندَر یی چھٔپِتھ اور اَمہِ پَتہٕ بَنہِ یہِ سیلبَس کار آمد اَکھ سیلبَس اَکھ اور یِتھ پٲٹھۍ ہٮ۪کَن سٲنۍ بَچہِ کَم وقتَس اَندَر اور کَم لاگتَس پٮ۪ٹھ سعادت دارین اَمہِ تعلیٖم سۭتۍ حٲصِل کٔرِتھ. چوٗنٛکہِ وٕنکٮ۪نَس چھِ اَسہِ الحمدللہ وادی اَندَر 3 مدرسہٕ یِم زَن مُسلِم سٹوٗڈَنٛٹٕس بوڈ کِس اِشرافَس تحت چَلان چھِ اور اَمہِ مٔزیٖد چھِ تقریٖباً وٕنکٮ۪نَس وادی اَندَر 20-25 اِدارٕ تِم یِم زَن یہِ سیلبَس عملاوان چھِ. لِہٰذا چھُس بہٕ تَمام مُسلمانَن گُزٲرِش کَران مُسلمانَن اَتھ منٛز دعوت دِوان کہِ تِم نِنۍ یہِ سیلبَس اور تِم کَرَن اَتھ پٮ۪ٹھ غور و فِکِر اور تِم کَرَن اَمہِ پَتہٕ پَنٕنٮ۪ن علاقَن اَندَر پَنٕنٮ۪ن محلَن اَندَر پَنٕنٮ۪ن گامَن اَندَر یِم تہِ درسگاہ آسان چھِ اَتھ منٛز کَرَن یہِ اٮ۪پلاے. ضروٗری چھُنہٕ کہِ یِم تِم ییٚتنَس یِم حضرات یَژھن یہِ اٮ۪پلاے کَرُن یہِ تَنفیٖز اَتھ اَمہِ سیلبَسٕچ تَنفیٖز کَرٕنۍ کہِ تِم کیٛاہ گژھن بَنٕنۍ مُسلِم سٹوٗڈَنٛٹٕچ پرٛاپَرٹی یا تِمَن کیٛاہ گژھِ مُسلِم سٹوٗڈَنٛٹٕس بوڈ کَرُن سُپَروِجَن. نہ یہِ چھُنہٕ ہرگِز تہِ لٲزمی بلکہِ مُسلِم سٹوٗڈَنٛٹٕس بوڈ چھُ اَتنَس دعوت دِوان یِمَن تَمام پَنٕنٮ۪ن مُسلمان نوجوانَن تعلیٖم یافتہٕ نوجوانَن کہِ تُہۍ کٔرِو یہِ پَنٕنٮ۪ن یِمَن درسگاہَن اَندَر اٮ۪پلاے تُہۍ کٔرِو یہِ تُہۍ عملٲیِو یہِ پَنٕنٮ۪ن درسگاہَن اَندَر اور یُس اَتھ سُپَروِجَن تۄہہِ تھاوٕنۍ آسہِ یُس یَتھ نِظامَس یَتھ تنظیٖمَس یَتھ اِدارَس سۭتۍ تۄہہِ تھاوُن آسہِ سۄ چھِ تُہٕنٛز پَنٕنۍ مرضی اور مُسلِم سٹوٗڈَنٛٹٕس بوڈ کَرِ تۄہہِ اَتھ اَندَر تعلیٖمی تعاوُن پیش. قرآنٕچ یہِ آیت مَدِ نظر تھٲوِتھ کہِ اللہ تعالیٰ چھُ بیان فرماوان وَتھا آوُن علل بِرِ وَ تقوا بِر یعنی نیکی اور تقوا یعنی پرہیزگٲری پٮ۪ٹھ ٲسِو اَکھ أکِس سۭتۍ تعاوُن کَران اور یِہوٚے آیت مَدِ نظر تھٲوِتھ چھِ أسۍ تَمام مُسلمانَن دعوت دِوان کہِ تُہۍ کٔرِو یہِ کیو اَسہِ قرآنِک سٹیڈیٖز چینُک یہِ سیلبَس کٔرِو پَنٕنٮ۪ن درسگاہَن اَندَر اٮ۪پلاے اور یِتھ پٲٹھۍ ہٮ۪کَن سٲنۍ بَچہِ اِنشاء اللہ رحمٰن تعلیٖم سۭتۍ دۄنوَے یعنی سعادتِ دُنیا اور سعادتِ آخرت حٲصِل کٔرِتھ. أسۍ نِنۍ اِجازت واخر دعوانا ان الحمد للہ رب العالمین. اصبح بصوتك اسمع الاكوان اقرا كلام الله داوي نفوسنا لنحس في اعماقنا اعماقنا الايمان من فؤاد كالحجاره مسوده فإذا وعن القرآن حين اللابان كم من فؤاد كالحجارة مسوة فإذا وعن القرآن حين اللابان فإذا وعن القرآن حين اللابان.